مےٚ چھُ باسان زِ کٲشرِ یُس اَدب چھُ اَتھ چھِ کیٚنٛہہ وَکان گٔمٕتۍ. موقعہٕ چھُس ترٛےٚ مِنٹ نِمہٕ بہٕ. اَکھ وَکان چھُ گوٚمُت یہِ زِ ییٚمہِ ساتَن اَدبی تواریٖخ اَسہِ لیوٚکھ آزاد سٕنٛدۍ پٮ۪ٹھ آز تامَتھ کیٚنٛہہ شعوٗری تہٕ کیٚنٛہہ غٲر شعوٗری اَکٕے گٔے. اَکھ اَو کیٚنٛہہ زِ یُس اَسہِ سانٮ۪ن شٲعرَن لل دٮ۪د ٹُو ٹِل ڈے یُس شٲعری چھِ تَمیُک یُس ٹٮ۪کٕسٹ چھُ سُہ اوس اَسہِ تَتھ رسم الخطَس منٛز یُس اَسہِ پرٛون رسم الخط اوس کُنوُہ شیٚتھ تہٕ پنٛژاہ گۄڈٕ. سُہ رسم الخط آو پَرنہٕ وٲنجہِ گاش. یِم تہِ ترتیٖب کار کٲشِر شٲعری ہِنٛدۍ ٲسۍ یا یِم تہِ ادبی دورٕکۍ لیکھن وٲلۍ ٲسۍ سُہ ٹٮ۪کٕسٹ آو میانہِ خیال لگ بگ پنٛژاہ شیٹھ پٔرسنٹ چھُ ٹٮ۪کٕسٹ غلط چھٔپِتھ. اَتھ ٲسۍ سانہِ نوجوانن یا محققن تَتھ کُن توجوٗ دیُن یُس اَسہِ ٹٮ۪کٕسٹ چھٔپِتھ چھُ سُہ چھُ سَتَتھ پٔرسنٹ غلط. دوٚیِم کَتھ چھِ یہِ زِ بیٛاکھ اَتُر گوٚو کہِ کیٚنٛہہ چیٖز کٔرِکھ تِتھ کٔنٮ۪تھ شعوٗری یا غٲر شعوٗری لفظ کَرُن چھُس بہٕ شاید سنجیٖدگی سان منصوٗبہٕ یا غلط پٲٹھۍ دَرٕج یِم نہٕ ہِسٹورِکٔلی پٔرۍ چھِ تَوٲریٖخی اعتبار یِمن نہٕ کانٛہہ مِثال. بَڑٕ مشہوٗر بٲتھ چھُ بالہِ ہوٚر چھُم روٚم روٚمے مےٚ ہو بالہِ چون تَمنا. یہِ آو کَرنہٕ مِرزا اکمل دیٖن بدخشس سۭتۍ منصوٗب. تحریٖری طور چھُ یی مگر اکمل دیٖن بدخشی اوسُے نہٕ کٲشُر. یِتھٕے کٔنٮ۪تھ چھُ خۄشہِ ووٚنمُت بون ویٚسوے میون دِلبر آو نہٕ. تُہۍ چھُو بٔڑِس شخص تَوے وَنہٕ بہٕ یہِ بٲتھ آو کَرنہٕ أکِس پنڈِت جی یَس سۭتۍ منصوٗب یُس نہٕ شٲعری چھُ. کیٛازِ تَتھ چھِ پٔتۍ کِنۍ وجوٗہات. یِتھٕے کٔنۍ چھُ زَبردست بیٛاکھ بٲتھا اَکھ اَسہِ محموٗد غنی سُنٛد أرنہِ شرٛاوَن یہِ آو کَرنہٕ أرنہِ مالِس سۭتۍ منصوٗب. اَسہِ ما پَزِ یَتھ تنظیٖمکہِ وَسادَت ییٚمہِ جلسہٕ کہِ وَسادَت ہَتہٕ بٔدۍ درجَن واد اَتٕرۍ چھِ یِم ما پَزن سانٮ۪ن نَیَن موقعن شیرٕنۍ. اگر بہٕ تۄہہِ شعر وَنہو کٲشرِ شٲعری ہِنٛدۍ شعر یِم زَن سانیو یِمو ادیٖبو یا وَنو کہِ یِم زَن یِم أسۍ اَڈِٹ کَران چھِ تِمَن ترتیٖب کَرو پوٗرٕ آتش عشقہٕ سۭتۍ اَسہِ گوٚو کٔرِتھ. یہِ سیوٚد شعر اَکھ. ییٚمہِ ساتہٕ یہِ تُہۍ پٔرِو یہِ چھُ ٹٮ۪کٕسٹ غلط. یہِ ٹٮ۪کٕسٹ کیٛازِ چھُ غلط؟ یہِ چھُ صرف پٔرشَن سِکرِپٹ یا فارسی نہ زاننہٕ کِنۍ غلط گوٚمُت. یہِ چھُ پوٗرٕ آتش عشق. یہِ چھِ ترکیٖب. آتش عشق چھِ ترکیٖب. فارسی گٔلۍ آسَن پَتہ یہِ چھِ ترکیٖب. پوٗرٕ آتش عشق سٲری اَسہِ گوٚو کٔرِتھ ژوٗر وَوُن تھوٚو کَتہِ نِشان سون. یِتھٕے کٔنٮ۪تھ چھُ شعر لیٖکھِتھ چھُ گنٛجہِ پَتہٕ دٔریاو رحمتٕکۍ چَمَن تَے. یہِ گوٚو نہٕ کِہیٖنۍ. یہِ چھُ پَرنَس تہٕ اَتھ منٛز گوٚو پھیرٕ. گنٛجہِ پَتہٕ دٔریایہِ رحمت چَمَن تَے. گنٛجہِ پَتہٕ دٔریایہِ رحمت چَمَن چھُنہٕ اَتہِ کِہیٖنۍ. لِہذا چھُ اَکھ ذِمہٕ دٲری چھِ أمِن بَٹہٕ صٲبَس یہِ کہِ یہِ کَرِ تفیٖض کٲنٛسہِ شخصَس کٲم ییٚمِس پٔزۍ کِنۍ آسہِ اَمیُک شوٚد بوٚد تہٕ اَسہِ ما پیٚیہِ اوکُن تَوجوٗ دیُن. دوٚیِم مَسلہٕ چھُ پٲدٕ گوٚمُت اَسہِ کہِ کیٚنٛہہ تحقیٖقی وارٕ یِم تہِ گٔے تہٕ تِمَن کُن ہٮ۪مہٕ نہٕ بہٕ آز ناو کیٛازِ وقت چھُ کَم تہٕ بہٕ کَرٕ گُزٲرِش کہِ یہِ تنظیٖمہِ ہِنٛدِ وَسادَت تہٕ پَنٕنٮ۪ن نوجوان محققن کہِ یِمن پَزِ تِمن اَترن کُن یِم شعوٗری یا غٲر شعوٗری طور کرنہٕ آمٕتۍ چھِ یا تِم کیریکٹر گرنہٕ آمٕتۍ چھِ یِم زَن نہٕ کیریکٹر چھی تِمن کُن ما پَزِ اَسہِ أزکِس نوجوانَس تام واتناوٕنۍ تِم کَتھٕ یِمہٕ پَزر چھِ. پَزر چھُنا یہِ کہِ بیٚیہِ جامع مسجِد ہِنٛدِ ویٚجہِ برارِ کِس کَنَس تَل چھُ خان صٲب جامع مسجِد گٔژھِو تُہۍ ویٚجہِ روڈ تَتہِ چھُ یِہُنٛد آستانہِ شریٖفا تہِ یِہُنٛد نہ گۄڈٕ چھُ آستانہِ شریٖفا یِہُنٛد حظ بابا نصیٖب دیٖن غازی تَتہِ چھُ سَتَن ہَتَن ؤرۍ یَن ہُنٛد پرٛون آستانہِ عالیہ للہٕ عارفا سُنٛد.
تۄہہِ منٛز آسہِ نہٕ شاید کٲنٛسی خبر. لل اربہٕ سُنٛد چھُ آسان 700 ؤرۍ ین ہُنٛد اور یُس تٔمۍ سُنٛد قبرِ مُبارک چھُ تَتھ چھُ پرون 700 ؤرۍ ین ہُنٛد تٔتھۍ سکرپٹس منٛز لیٖکھِتھ سُہ تٲریٖخ تہِ دستان تہِ تہٕ لل ماٹ ہُنٛد. یہِ کَتھ کیازِ آسہِ ژوٗرِ تھاوُن؟ لِہذا چھُ اکھ کشمیٖر یارٕز. دوٚیِم چھُم کہِ یارٕز کہِ کیٚنٛہہ چیٖز چھِ تۄہہِ چھُو اللہ تعالیٰ ہن دِتمٕتۍ، کیازِ تۄہہِ چھُو یتھ مرازس چھِ دِتمٕتۍ خۄدایَن واریاہ بۄن. ییٚلہِ بہٕ اورٕ کھوٚتُس مرازس تہِ چھُ اَسہِ وٕنکیٚنس اَسہِ چھُ مرازس تہِ غلام نبی آتش چھُ قداوَر محقق، ییٚمہِ ساتہٕ بہٕ ساروی کھۄتہٕ بٔڑۍ محقق مانان قداوَر محقق واجنہِ، تہٕ یِم راز گوٚو سرینگرس پروفیسر محمد زمان آزر دہو شخص. مگر تۄہہِ چھُو دِتمٕتۍ خۄدایَن گۄن، وٕچھو کیاہ گۄن چھُ یا گُزٲرِم صٲب تۄہہِ گۄن کیاہ چھُ. ییٚلہِ بہٕ اورٕ کھوٚتُس وٕچھ تۄہہِ کٕم شخص چھِ خۄدا تعالیٰ ہن دِتمٕتۍ، تۄہہِ پَزِ یِمن فٲیدٕ تُلُن. مےٚ چھُنہٕ زانٛہہ أچھن منٛز اوٚش آمُت، مگر ییٚلہِ بہٕ اورٕ کھوٚتُس مےٚ آو أچھن منٛز اوٚش، کیازِ مردس چھُ کَمٕے یِوان اوٚش زنانن منٛز. اَکہِ سۭتۍ گوٚو مےٚ شفیع شاکر صٲبس سۭتۍ مُلاقات. تۄہہِ چھُو زٕ پرٛیزِڈنٛٹ خۄدا تعالیٰ ہن دِتمٕتۍ بٔڑۍ، یِمے زٕ زانکھ تِم، باقٕے تہِ آسنکھ دِتمٕتۍ، تۄہہِ بٔڑۍ پرٛیزِڈنٛٹ دِتۍ مےٚ اِمین صٲبَس. شفیع شاکر صٲبَس تہٕ مےٚ درمیان گوٚو اَکھ واقعہ اَکھ، سُہ وَنہٕ نہٕ بہٕ سُہ واقعہٕ کِہیٖنۍ، سُہ روزِ مےٚ وجوٗدَس منٛز. تٔمۍ واقعن وَنہٕ بہٕ اَکھ لفظ ضروٗری، بہٕ اگر تہِ بہٕ زانٛہہ کٲلۍ سربس سجوٗد سَپدٕ، ییٚمہِ ساتہٕ تہِ سَپدٕ، تَمہِ ساتہٕ وَنہٕ بہٕ اَکھ دۄہ ضروٗر کہِ شاکر شفیعس دِیِن اللہ تعالیٰ تیوٗت بَجر کہِ یوٗم یہِ اَمہِ کھۄتہٕ ہَتھ گَنہٕ زیادٕ عظیٖم بَنہِ، اَتھ کٔرِو دۄہ. کیٛازِ سُہ واقعہٕ چھُنہٕ مےٚ وَننَس لایق کینٛہہ، سُہ چھُ بَڑٕ زَبردست واقعہ، تَمہِ ساتہٕ آو مےٚ اوٚش حقیٖقت. لِہذا چھُ اَمہِ حِسابہٕ چھُ اَمہِ وسیٖلہٕ چھُ تیٚلہِ اَسہِ اَمہِ تحریٖکُک تہِ فٲیدٕ تُلُن، یِمن فردن ہُنٛد بَڑٮ۪ن فردن ہُنٛد تہِ فٲیدٕ تُلُن. بیٛاکھ چھُ ساروی کھۄتہٕ بوٚڑ کہِ مشل سُلطان صٲب سُلطان پوٗری سُنٛد یوٚتامَتھ تعلُق چھُ زانان تِم پٔتمیو 40 ؤریو پٮ۪ٹھ، ووت کِتابہِ پٮ۪ٹھ چھُ مےٚ تبصر لیوٗکھمُت سُہ چھٔپِتھ تہِ. مشل سُلطان صٲب ٲسۍ سٮ۪ٹھاہ بٔڑۍ شخص، اَو کہِ تِمن ٲسۍ کیٚنٛہہ پاس. گۄڈٕ اکھ باسے تہِ موقعہٕ ییٚمہِ ساتہٕ تِمو ییٚمیُک ذِکِر کوٚر میٲنۍ أمۍ بَچن فِردوس صٲبن ڈاکٹر فِردوسن کہِ اگر تُہۍ سۄ پٔرِو کٲشِر نسلٕکۍ تعمیٖر کار، سۄ چھِ پٔزۍ کِنۍ مِلہِ کَنہِ ہِنٛز حیثیت کٲشرِس نثرس منٛز. یہِ چھُ پوٚز، کیازِ سۄ چھِ کشمیٖری ڈِپاٹمنٹن چھٲومٕژ. یوٚتام زَن باسے تہِ نقاد چھُ تِم ٲسۍ نقاد تہِ، مگر باسے تہِ شٲعر وَنہٕ بہٕ اکھ زٕ کَتھٕ اگر مےٚ اِجازت آسہِ. یُس تۄہہِ ساروی پوٚرُو یہِ شعر، یہِ لیٖکھِتھ چھُ غلط، کیازِ سِکرِپٹ چھُ اَسہِ بَڑٕ لیٖکھِتھ سورُے گَرٕ پٮ۪ٹھ بۄن تامَتھ، یہِ غلط چھُ شعر ییٚمہِ ساتہٕ نوٚو تۄہہِ چھپِو یہِ. اَمیُک یُس لاسٹ شعر چھُ سُہ چھُ دوٚپنَم زِ سُہ ہاو واتہِ. یہِ چھُ مونَس تہٕ مُذکرَس تہِ خیال تھاوُن، اَسہِ مارِ نہٕ کانٛہہ اگر شعرَس منٛز مونَس کیریکٹر آسہِ، اَتھ پٮ۪ٹھ مارِ نہٕ کانٛہہ، کہِ سٲرسٕے وٲلڈَس منٛز مونَس کیریکٹر زیادَے گوٚمُت استعمال پوٗٹلی منٛز، یہِ چھُ مونَس کیریکٹر کانٛہہ گۄڈٕ پٮ۪ٹھ اَندَس تام وَرتوو مَشل صٲبَن، دوٚپنَم زِ سُہ ہاو واتہِ مَشل لَتھ دَزان گژھِ. مَشل یُس چھُ مَشل چھُ دۄن مانہِ ہٕنٛز کَتھ، اَکھ گوٚو مَشل سُلطان پوٗری، بیٛاکھ گوٚو مَشل یُس زَن گاشہِ مَشل. یہِ چھُ شٲعری ہُنٛد حُسُن، حُسنہِ تضاد. یہِ حُسنہِ تضاد چھُ مَشل صٲبَن پَنٕنِس اَتھ شعرَس منٛز تِتھ کٔنۍ پیش کوٚرمُت، شعر چھُ مطلب یَتھ أسۍ وَنان چھِ فرش پٮ۪ٹھ عرشَس کوٚرمُت، یعنی مَشل مَشل سُلطان پوٗری، مگر باسے تہِ ژوٗنٛگ دَد ژٕ، باسے تہِ مَشل دَد ژٕ، سُہ ہاو واتہِ مَشل ژٕ دَز ٲے مَشل ژٕ دَز مَشلِن پٲٹھۍ راتٕے ہسا مۄکلیٛاے. اَگر نہٕ مَشل صٲبَن کٕہٕنۍ شعر لیوٗکھمُت آسہِ، مَشل صٲبَس تھایہِ یہِ غزل سٲرسٕے کٲشِر زبٲنۍ ہِنٛدِس ادبی تَوٲریٖخس منٛز بَڑٮ۪ن شعرن منٛز شعر. بیٛاکھ شعر پَرو بہٕ ہٮ۪مہٕ تۄہہِ 3 مِنَٹ. یِم أنۍ مےٚ ژھٲنٛڈِتھ شعر، بیٚیہِ چھُنہٕ یہِ پوٚز مَشل صٲبَس پٮ۪ٹھ چھُنہٕ لیکھنہٕ آمُت کیٚنٛہہ، مےٚ چھُ واریاہ زیادٕ لیوٗکھمُت، بہٕ پَرٕ پَنٕنہِ شعر، اگر تبصر پَرٕ بہٕ واریاہ زیادٕ لیوٗکھمُت. بُسرِ چھُ بوٗزمُت شعر بوٗزرو، بُسرِ چھُ بوٗزمُت اکھ اکھ آدر، بُسر چھو تۄہہِ پَتہٕ. وٕچھو شعرَس چھُ آسان گۄڈٕ ظٲہری معنی لفظَس،
سُر شعر چھُ امپارٹنٹ شعر یا بوٚڑ شعر اعلیٰ شعر یتھ پتہٕ تخلیقی معنی آسہِ سُر شعر چھُ زیادٕ آفٲقی یتھ پتہٕ میٹافارِک معنی آسہِ بُسُر چھُ معنی أزِچ کٔشیٖر تہٕ أزیُک کٲشُر گۄڈٕ چھُس معنی بُسُر تہٕ آف پتہٕ چھُس أزیُک کٲشُر بُسرِ چھُ بوٗزمُت اکھ چھُ بُسر پتہٕ چھُ بُسری بوٗزمُت یعنی نارم یتھ أسۍ وَنان ژےٚ نارم چھُ زول یہِ چھُ وَنان بُسرِ چھُ بوٗزمُت اکھ اکھ ادب اکھ اکھ کٲشُر چھُ اکھ بُسرٕ نارس منٛز ہٮ۪نہٕ آمُت دوٚیِم پھیُر چار بٔزیو أچھ پھیرِ یعنی اتھ پٮ۪ٹھ چھِ أسۍ أسۍ چھِ وَدان اتھ پٮ۪ٹھ ہم روتے ہیں اپنی یُس اَسہِ آز سورُے حال چھُ أسۍ چھِ وَدان اتھ پٮ۪ٹھ بُسرِ چھُ بُسرِ پھیرِ نہ أچھ پھیرِ یُس اَسہِ بَسان چھُ أچھ تَن کَس کَس شیٚہراوان سُہ ہسا چھُ لۄکُٹ أچھ شور سُہ چھُ لۄکٹہِ أچھ شور یَپٲرۍ چھُ بُسرِ زولمُت سورُے کٔشیٖر سٲرٕے کٔشیٖر ہُنٛد اکھ اکھ کٲشُر چھُ أمۍ بُسرِ منٛز أمِس چھِ بستہٕ وٕچھمٕژ أچھ پھیٖر چھُ وَدان اَتھ پٮ۪ٹھ اَتھ پٮ۪ٹھ چھُکھ سُہ ماتم کران اَتھ پٮ۪ٹھ چھُکھ سُہ آہٲری آہزٲری کران مگر چھُ أچھ خٲطرٕ ژٕ کوتاہ شہلاو کِنٛدان یہِ چھُ شٲعر مَشد صٲبَن چھُ یہِ شعر بَڑٕ خوٗبصوٗرت بیٛاکھ تہِ پَرٕ بہٕ اوس کَتیُک کیٛاہ اوسُس ناو یِتھ کٔنۍ ووٚن شاہناز صٲبَن بَڑٕ اِمپاٹَنٛٹ کَتھ لۄکچہِ بھارت تہٕ لۄکٕٹۍ أندی اوس کَتیُک چھُ کَریکٹر أمِس چھُ پانَس کران سوال اَما کُس اوس تہٕ ناو کیاہ اوسُس یہِ چھُ پانسٕے سوال بوٗزُم ہُتِنَس کُس تام آمُت یہِ چھِنہ تۄہہِ باسان یہِ چھِ أزِچ کٔشیٖر تہٕ کٲشِر تٔمِس ماجہِ ہِنٛز کَتھ تٔمِس بیٚنہِ ہِنٛز کَتھ ییٚمِس برونٛہہ کَنۍ اولاد نیوٗکھ رٔٹِتھ تہٕ مٲرِتھ یہِ چھِ تٔمۍ سٕے اولاد سٕنٛز کَتھ مگر چھو وَردٕ کَتھ یِم لوٗکھ یہِ وَنان چھِ کہِ ہے کٲشرو شٲعرو لیوٗکھ نہٕ اوپٕنلی اَتھ چھِ وَنان سایلنٹ پروٹیسٹ شٲعری منٛز أمۍ کوٚر سایلنٹ پروٹیسٹ اور سایلنٹ پروٹیسٹ گٔے شٲعری سُے گٔے شٲعری اگر سیوٚدُے وَنہٕ بہٕ بازم با مورَس سُہ گوٚو تیٚلہِ نٮ۪صف سُہ گوٚو بیان بیٛاکھ شعر پَرا لاسٹ شعر چھُ یہِ وۄنۍ آسہٕ تَتہِ پٮ۪ٹھ بہٕ کۄلگامہِ پٮ۪ٹھ زٕ ہَتھ میٖل یہِ حظ بہٕ تُہنٛدِ مارمَتہِ تہِ تہٕ بیٚیہِ یِم زَن یِہٕنٛز فیملی چھِ یِمن پَزِ مُبارک شاباش وَلہٕ چشمن منٛز بیٚہناوَت یہِ چھُ بَڑٕ یہِ چھُ عام شعر وَنان بَڑٕ لۄکٹُے شعر پَنٕنِس محبوٗبَس وَنان بیٚیہِ گژھِ نہٕ کھوٚتمُت شعرَس تشریح کَرنہٕ وِزِ یہِ ہسا چھُ محبوٗب کیازِ آسہِ نہٕ محبوٗب مےٚ کیازِ آسہِ نہٕ محبوٗب مےٚ کیازِ آسہِ نہٕ محبوٗب بہٕ اِنسان چھُس بے بشر بے اِنسان چھُس مےٚ آسہِ لٲزمَن محبوٗب پَتہٕ چھُ تۄہہِ بدل معنی سُہ چھُ پَتہٕ نقاد سٕنٛز کٲم وَلہٕ چشمَن منٛز بیٚہناوَت اَمہِ کھۄتہٕ تعظیٖم چھُنہٕ پَنٕنِس محبوٗبَس پَنٕنِس اُستادَس پَنٕنِس کٲنٛسہِ شخصَس منٛز یُس چشمَن منٛز بیٚہنایہِ شخصَس بہٕ ہسا کَرے ژےٚ بہٕ تھاوَتھ أچھَن ہِنٛدِس گاشہِ بدلہٕ چھُ پَتہٕ ژٕے اَتھ چھُ پَتہٕ بدل معنی تہِ ژےٚ ہسا بَنوکھ میانہِ أچھو منٛز گاش ژٕے بَنکھ میانہِ میون وَتہٕ ہاوُن چھُنا پَتہٕ ییٚمہِ ساتہٕ أچھَن منٛز تھووُکھ پَتہٕ تٔمِس وٕچھُن یہِ بَنکھ وَتہٕ ہاوُن سُہ بَنکھ میانہِ أچھَن ہُنٛد گاش وَلہٕ چشمَن منٛز بیٚہناوَتھ دوٚیِم شاہ مِصر بوٗزِو ییٚتہِ چھِ سٲری آدم خاو کیٛاہ بات کِہیٖنۍ میانہِ محبوٗب یا کٲشرِ بہٕ ہسا تھاوو ژٕ پَنٕنٮ۪ن چشمَن کیٛازِ اگر بہٕ چَندَن منٛز تھاوَکھ اَتہِ تہِ رَٹنَے اگر بہٕ نَکھَس تھاوَکھ تَتہِ تہِ رَٹنَے اگر بہٕ پَنٕنِس گَرَس منٛز تھاوَکھ تَتہِ تہِ رَٹنَے بہٕ تھاوو ژٕ تِژھ جایہِ اَتھ پٮ۪ٹھ وَنو واقع ییٚلہِ حضرت امیٖر کبیٖرَن تہٕ لَلہٕ دیٚدِ گوٚو پانہٕ ؤنۍ ڈایلاگ مکان روٗحٲنی مکان منٛز دوٚپُس وۄنۍ حظ روزُن ژوٗرِ چھِ وَنان تَتھ ژھۄپہٕ سٲرِس گِنٛدُن تۄہہِ آسہِ ژھۄپہٕ سٲرِس سارے گِنٛدُن أمۍ تھٔپۍ ژےٚ تَنان چھِ ووٚنُس لَلہٕ دیٚدِ دوٚپُس گژھ بیٚہہ ژوٗرِ امیٖر کبیٖر بیوٗٹھ ژوٗر سُہ بیوٗٹھ عرشہٕ کِس تھمبَس تَل یہِ چھُ فوک مگر اَتھ پٮ۪ٹھ چھُ معنی سُہ بیوٗٹھ عرشہٕ کِس تھمبَس تَل لَلہِ دِژ نظرا زٔمیٖن کٲیناتَن اَتہِ تیٚلہِ وٕچھُن کٔہیٖنۍ کھٔژ عرشَس پٮ۪ٹھ کٔرنَس تھپھ دَپان ٲس تِمن رٔٹِس امیٖر کبیٖر پَتہٕ دوٚپُس امیٖر کبیٖر مَلل ٲسۍ وۄنۍ روز ژوٗرِ سُہ لَل روٗد ژوٗرِ امیٖر کبیٖر چھُ سٲرسٕے کٲیناتَس ژھانڈان سَتَن زٔمیٖنَن سَتَن آسمانَن لَل چھَس نہٕ اَتہِ یِوان ییٚلہِ زَبردست أمِس پَریشٲنی گٔے امیٖر کبیٖرَن لَلہِ تُلِس أنٛدرٕ آلیو دوٚپنَس بہٕ حظ چھَس ژےٚ اَتہِ کَتہِ ژھانڈَس یعنی یِم اَسہِ ژھانڈَن وٲلۍ ژےٚ یہِ چھُ وَنان پَنٕنِس أمِس کٲشرِس ؤنۍتو محبوٗبَس ؤنۍتو اولادَس ؤنۍتو أمِس چھِنہٕ اولاد ڈاکٹر صٲب تہٕ اکھ ڈاکٹر صٲب تہٕ بیٛاکھ یِم تہِ دۄنوَے ڈاکٹر صٲب اولاد بہٕ ہسا رَٹھو تُہۍ چھُ ییٚلہِ کہِ پَنٕنۍ موج وٕچھو یہِ چھو موج کٔشیٖر یہِ چھِ موج کٔشیٖر کہِ دَپان چھَس پَنٕنِس یِمن أسۍ نِمو یِمنٕے دۄن بَچَن کُن یِم زَن مَشد صٲبَس پَنٕنۍ زٕ بَچہِ بہٕ ہسا تھاوو تۄہہِ چشمَن منٛز رٔچھِتھ گاشہِ پٲٹھۍ کیازِ اگر بہٕ گَرِ تھاوو اگر بہٕ چَندَن منٛز کھاوو ییٚتہِ چھُ آرام کھاو
اللہ تعالیٰ کرن تمن گیری کے رحمت تو بیئی دین تہس تنظیم یہ تنظیم چھو تو ات دین تہ برہ پکن پز کن تہ صدر چھو یمن دین برہ پکن آئے مگر اک گزارش کرہا بہن دون ڈاکٹر صاحبن زن اولاد ہند اخ کنٹریبیوشن روز تہد اگر تہ یہ نثر بہ گائڈ تک کر پی ایچ ڈی کرنا اس نش اللہ ثور ونکن دہ ڈپارٹمنٹ کشمیری دہ کشمیر یونیورسٹی من پانچ شیخ العالم دو امک سینٹرل نیشنل اسٹڈیز امک اقبالیات امک کشمیر اسٹڈیز امک کشمیری ڈپارٹمنٹ اتھی پانچ سہ گھر مگر تہ پہ اس نثر ام سن نثر اخ کمپلیٹ گم الگ اخ لگہ روپیے لچھ تم سن شاعری نئے سر الگ کریں اگر تم سن شاعری تو نثر اتی سات کرو اتھ لگو روپیے لچھ مگر یہ تہس مالس تہ ساروی کھت بوڑ کنٹریبیوشن السلام علیکم.